وَنان یہِ جوان لوگ۔ کُس وَنان دود؟ حضرت عباس علیہ السلام وَنان پَنُن دود۔ بَریم آب مَشکہِ منٛز، بَریم آب مَشکہِ منٛز۔ تُہۍ دِیِو نا بدرٕچ آواز۔ بَریم آب مَشکہِ منٛز، اما پانَس لوگ چیان۔ عباس، اگر آبہٕ مَشِک بوٚرُم، پانَس کیٛاہ چھُ؟ مطلب، ؤنِو اوسُس پھیرانو، یہِ کیٛاہ سکیٖنُن لیکھان صاحب معجزات تیٚلہِ شیٖٹھ پنٕنۍ پنٕنۍ ہاونہٕ۔ اکھ معجزہ۔ بیان بکار بیٚیہِ ؤنِو اَکہِ لَٹہِ، مےٚ 10 ترٛٲوو سٲری یَلہٕ لولہٕ سان۔ بیانے بکار۔ کیٛاہ چھُ ذِکر کوٚرمُت؟ ٲسۍ کران شبیہ حضرت عباس قداوار عباس علیہ السلام چھُ گۄڈٕ گٔے جمع، أسۍ آیہِ دوٗرِ پٮ۪ٹھٕ۔ یَتھ امام حسین علیہ السلام سٕنٛدِ مجلِس منٛز، یَتھ دٲیرَس منٛز مٲلِک ٲسِو جناب عباس علیہ السلام، یَتھ مجلِس منٛز یہِ حضرت زہرا سلام اللہ علیہا، یَتھ مجلِس تۄہہِ پَرو پَرو۔ مےٚ ووٚن حضوٗر خۄدا، مگر دِل پھٕٹِتھ، دِل پھٕٹِتھ أسۍ تہِ روزو تَس پٮ۪ٹھ دُعا۔ میٛٲنۍ جوٲنی خۄدا، کیٛاہ وَنان اُستاد؟ محرم اَکہِ دۄہ جمع۔ أکِس عزا خانس منٛز جمع گٔژھِتھ، محرم کٮ۪ن ایامن منٛز أکِس مجلس منٛز جمع گٔژھِتھ، أکِس مارکس منٛز، یِمو اوس اکھ مارکہٕ تیار کوٚرمُت، أتھۍ اوس سما محرم کٮ۪ن دۄہن پٮ۪ٹھ ودان امام حسین علیہ السلام۔ اَسہِ ہے پوٚت، أسۍ چھِ واریاہ، مگر تِم ٲسۍ کم۔ ییٚلہِ اَتھ مارکس منٛز جمع گژھان ٲسۍ، تِم دوستان، یِمن اوس سلسلہٕ، یِمن اوس عادت، یِم ٲسۍ شیٚمہٕ بناوان۔ شیٚمہٕ کٔمۍ سٕنٛز ٲسۍ بناوان؟ جناب ابو الفضل عباس علیہ الصلوۃ والسلام سُنٛد۔ استاد ونان، صاحب کتاب لیکھان، ییٚلہِ تِم دوستان خداوند کریم کٔرنو تِمن دوستانن سۭتۍ مشہوٗر، ییٚلہِ تتھ مارکس منٛز جمع گٔے، استاد ونان، یہِ کُس دۄہ اوس؟ یہِ اوس روزِ عاشورہ۔ یہِ اوس روزِ عاشورہ، ییٚمہِ ساتہٕ تِم دوستان اتھ مارکس منٛز جمع گٔے، یِتھ پٲٹھۍ أسۍ یِمن دۄہن پٮ۪ٹھ شبن منٛز سمان چھِ، امام حسین علیہ الصلوۃ والسلام سٕنٛز مجلس چھِ برپا کران۔ جناب مطہرہ سلام اللہ علیہا لٲگِو گژھان سارنٕے مٲلِو، قبوٗل تھٲینو حضرت زہرا سلام اللہ علیہا۔ جناب زہرا، تُہُنٛد تہِ میٲنۍ خانہٕ، صاحب خانہٕ سُنٛد خانہٕ کٔرِن آباد۔ ییٚلہِ جمع گٔے نظر ترٛٲوٕکھ مجلس منٛز، فِکر کٔرِو، زن چھُ تتھ مارکس منٛز، تتھ مجلس منٛز تِمن دوستدارن سۭتۍ اکھ قد بلند بہادر جوان وٕچھُکھ مجلس منٛز تشریف فرما۔ قوی ہیکل اکھ جوان، تِمو دوستدارو، تِمو عزادارو کٔر أمِس جوانس فرمٲیش۔ کیٛاہ فرمٲیش کٔرٕس؟ شبیہ سقا، شبیہ سقا۔ دوٚپُس، کروُن شبیہ تُہۍ ؤنۍزِ یہِ شاہِ مردانو اَکہِ آوازِ۔ فرزند شاہِ أمۍ کوٚر قبوٗل أمۍ جوانن۔ ییٚلہِ ووٚنہَس یِمو عزادارو، أسۍ حظ بناوان شبیہ، شبیہ جناب فضل عباس علیہ السلام، سال کتھ ما چھِ؟ مگر أمۍ کوٚر قبوٗل، أمۍ کیٛاہ ووٚن یِمن عزادارن واپس؟ دوٚپُن، بہٕ تہِ دوستدار چھُس نا امام حسین دوستدار۔ بہٕ تس پنُن جان بدلا امام حسین۔ تُہۍ چھِو مےٚ پرٛٮ۪تھ چشمہ وَتہِ چھُم منظور تس فدا۔ اے جانو، یہِ میون۔ أسۍ تہِ آیہِ قۭمتی وقت یَتھ دربارَس منٛز۔ أسۍ نیرو باامید ییٚتہِ نیرِ کانٛہہ تہِ خٲر۔ مگر رفیٖقو، أمۍ کیٛاہ وَنان صاحبِ کرام؟ أمۍ کوٚر قبوٗل، أمۍ جوانَن۔ دوٚپ، سُہ اوس مارکس منٛز بِہِتھ، کیٛاہ بٔنِتھ؟ شبیہ جناب ابو الفضل عباس علیہ الصلوۃ والسلام۔ استاد ونان، تۄہہِ چھو خبر أمِس جوانس کیٛاہ گوٚو شامس، مگر میون سمجھِو سٲری بزبان رس رس۔ چھِ صاحبِ کتاب لیکھان، یہِ اوس یِہوٗدۍ لڑکہٕ اَتھ مارکس منٛز۔ أمِس اوس دِلس منٛز محبتِ جناب ابوالفضل عباس علیہ الصلوۃ والسلام۔ أمِس کِژھ ہمت دِژ جناب عباس علیہ الصلوۃ والسلامن، یِژھٕے ہمت دِیِن یِمن سانٮ۪ن جوانن، یِمن کٔرِو رٲچھ پننِس سایس تل رٔٹِتھ۔ تتھ جوانس أسۍ پرو ہدیہ باب الحوائج جناب ابوالفضل عباس، بآواز اکھ بلند تر صلوات۔ اَتھ ہسا پَکو نزدیٖک پَہم، تھوڑا چھُ شور پَہم ییٚمہِ سۭتۍ گژھان، اَمہِ سۭتۍ چھِنہٕ آواز برابر گژھان کینٛہہ۔ کیٛاہ وَنان اُستاد؟ اَتھ أنۍ چھُ دوستدار، مطلب انجام۔ ؤنِو سٲری لولہٕ سان۔ اَتھ أنۍ جوانا ترٛایہِ دہن یَلہٕ۔ تُہۍ ؤنۍ زِ اَدٕ أنۍ تھُ دوستدار، مطلب انجام۔ تُہۍ ؤنۍ زِ سُہ جوانو، سُہ جوانو۔ نہ لولہٕ سان ؤنۍ زِ۔ شامس ییٚلہِ کرو۔ عبداللہ گاش پنُن میون گرٕ باغ۔ امام حسین دوستدار واریاہ کم وقتس منٛز۔ أمِس اوس مول، یہِ اوس دُشمنی جناب ابوالفضل عباس علیہ السلام۔ أمۍ اوس بوٗزمُت، میون جوان گوٚبُر اوس دۄہس مارکس منٛز بٔنِتھ شبیہ جناب عباس۔ أمِس ہیوٚتُن ناو، یہِ ناو بوٗزِتھ نار ہیوٚتنس جگرس، یہِ ناو بوٗزِتھ جناب عباس علیہ السلام۔ ییٚلہِ جوان گوٚبُر أمِس شامس گرٕ ووت، پانس برونٛٹھ کُن اوس، أمۍ کیٛاہ کوٚر؟ کیٛاہ ووٚننس؟ دوٚپنس، ژٕ کتہِ با اوسُکھ جوانو؟ ژٕ چھا دوست تھاوان حضرت عباس؟ اے بے اسلام، دپس بے مےٚ سۭتۍ چھِ سٲری دوست رفیق، اقرار چھُس کران، تور بے خوف۔ دوٚپنس، آ، مےٚ چھِ دوست تھاوان جناب عباس، مےٚ چھِ محبت جناب عباس دِلس منٛز محکم۔ انشاءاللہ، اَسہِ تہِ چھِ محبت جناب عباس علیہ السلام۔ أمۍ کیٛاہ کوٚر؟ أمۍ ژٔٹۍ جوان گوٚبرس دۄنوَے گُلۍ۔ ہیٚکیٛاہ کانٛہہ مول دُنیاہَس منٛز کٔرِتھ؟ یہِ کیُتھ دُشمن اوس، أمِس کیُتھ بغض اوس دِلس منٛز۔ اللہ اکبر، ییٚلہِ دۄنوَے گُلۍ أمِس جوان گوٚبرس ژٔٹِکھ، ماجہِ چھِ دگ آسان، جوان گوٚبرٕ سٕنٛز موج آیہِ، دوٚپنس، ہے، ژےٚ کیٛازِ ژٔٹِتھ جوان گوٚبرس گُلۍ؟ ہے، ژےٚ گٔیے نا حضرت زہرا سلام اللہ علیہا سٕنٛز شرم؟ یہِ چھُ واریاہ طویل کلام۔ مےٚ چھُ اُمید، مےٚ سۭتۍ روزِ نہٕ کانٛہہ تہِ شُبہات بغٲر۔ کیٛازِ ذاکرین چھِ مجلس منٛز، یِمن تہِ چھِ مجلس پرٕنۍ۔ خدا تھٲوِن یِہُنٛد سایہِ اَسہِ موٗجوٗد۔ نہایت مختصر سان، مگر توجہ تھٲوِزِ بہٕ کینٛژن مِصرن۔ میون رسول خدا، ییٚلہِ دۄنوَے گُلۍ جوان گوٚبرس اَمہِ مٲرۍ ژٔٹۍ، اَمہِ ماجہِ، یہِ موج آیہِ، دوٚپنس، ژےٚ کیٛازِ ژٔٹِتھ جوان گوٚبرس گُلۍ؟ ژےٚ گٔیے نا حضرت زہرا سلام اللہ علیہا سٕنٛز شرم؟ دوٚپنس، ژٕ چھَکھ دوستدار، أمِس بیٖبہِ ژٔٹٕن زبان، أمِس ژٔٹٕن زبان، جوان گوٚبرس ژٔٹِن دۄنوَے گُلۍ، کٔڑِن مایان تہٕ ماران۔ یہِ دۄہ چھُنہٕ آسان روزِ عاشورہ۔ بہٕ وَنہٕ تۄہہِ دوستدارن، شامس کیٛاہ آسان؟ شامس چھِ آسان کٲفِر چھُ، یس روزدارس مُشکِل، یُس حاجت مند آمُت، یُس بیمار آمُت امام حسینِ مجلس منٛز، مےٚ کٔرۍزٮ۪ن التماس دعا، تُہۍ تھٲیزیو پنٕنۍ حاجت برونٛٹھ کنہِ بابا جناب عباس علیہ الصلوۃ والسلامس۔ یِتھ پٲٹھۍ أمِس روزدارس بکار آو، أمِس ووت شانس پٮ۪ٹھ جناب عباس، تِتھے پٲٹھۍ دِژ آلو حضرت عباسس اَتھٕ کٔٹۍ زِ گوارٕ، پرٛٮ۪تھ چشمہ وَتہِ۔ اللہ اکبر۔ سا کھار دِیِو۔ گۄڈٕ کٔرِو مےٚ کھار مٔلِتھ۔ دِیِو پانے آلو جناب عباسس، سُے یتھ مجلس منٛز۔ گٔژھِو فریاد نرِ ژٔٹِس حضرت۔ باب الحوائجس حضرت عباس۔ سُے لاگیو غم چھا حاجت مند کانٛہہ؟ ہے، ؤنۍزٮ۪س پنُن دود، ؤنۍزٮ۪س برابر۔ یہِ چھُ پان دِوان یہِ دُشمن پنُن دود۔ سکیٖنس آمدارس حضرت حضرت عباسس پنُن۔ اے، یِم کسو دِنہٕ آلو، اے، اَتھ اَنہِ گٔٹِس منٛز نا یِمن نا کٕہٕنۍ وار روزان۔ یِمو کوٚر رویہِ مُبارک بسویہِ فرار۔ آے آلو دیُت حظ آے سانیو۔ ژےٚ پانس مےٚ ژَٹھ۔ ہاو یا پنُن دود بٔرِتھ برابر۔ وۄنۍ ؤنِو، اللہ اکبر، یِم وٲتۍ، فِکر کٔرۍزِ، وٕچھِو کتھ مجلِس منٛز چھِ تِم۔ وٕچھو أسۍ کمن مجلِسن منٛز چھِ یِوان۔ کوتاہ رُتبہٕ چھُ ییٚمہِ مجلِسُک۔ یِم وٲتۍ تتھ معرکس منٛز، کتھ معرکس منٛز؟ یتھ معرکس منٛز یہِ چلان اوس دۄہس شبیٖر جناب عباس بٔنِتھ۔ دپان، اتٮ۪ن چھُ ممبر، اتٮ۪ن پیوٚو جوان کُبہٕ، بیٚکٮ۪ن پیٚیَکھ زٕ موج، یہِ دوزدار ماے۔ دپان، یہِ چھُ پانے رٲوی، یہِ چھُ پانے راوی یہِ بِہِتھ۔ دپان، ییٚلہِ ہسا رٲژ ہُنٛد وقت کینٛہہ گوٚو، مےٚ ہسا وُچھ نوٗرا پیوٚو، معرکس منٛز پیوٚو نوٗر، سارٕ کانٛہہ ژھٮ۪نہٕ۔ مےٚ ترٛٲو دروازس کُن نظر، مےٚ وُچھ ژور بیٖبہٕ دروازٕ کَنہِ یِوان۔ یِمن ژورن بیٖبن منٛز نوٗرٲنی لباس لٲگِتھ اکھ بیٖبا۔ تۄہہِ چھوا خبر، ہے سۄ بیٖب کُس ٲس؟ ہے کورِ والیو جوانو، یہِ نا چھُ، یہِ نا جناب بیٖبن تہِ زانان۔ ییٚلہِ برونٛٹھ کُن آیہِ، یہِ آیہِ نہٕ برونٛٹھ کُن۔ یہِ بیٖب دَپان، مےٚ ٲس نہٕ زبان، مےٚ ٲس زبان ژٔٹِتھ، مگر بہٕ کَرٕ ہا اَکھ کَتھ أمِس بیٖبہِ سۭتۍ، یۄس نا دروازٕ کَنہِ ژایہِ، مگر مےٚ نہ ہیٚچ نہٕ کَتھ کٔرِتھ۔ أمۍ بیٖبہِ کیٛاہ کوٚر؟ أمۍ موٚتھ مےٚ پَنُن لٲگِتھ نہار۔ ہے، مےٚ آیہِ زبان بحال۔ مےٚ گوٚو دامانَس تھپھ۔ سوال کوٚرمَس، اے بیٖبی، ہے، ژےٚ شیرِتھ مےٚ زبان۔ مےٚ ووٚن نا، تُہۍ کم چھِو؟ ہے، چھوا خبر، ییٚتہِ روزا بِہِتھ کانٛہہ؟ مےٚ دیُت ہتھ یوٗرۍ۔ آے دوٚپُس، خبر چھےٚ نا بیٖبی، تُہۍ کم چھِو؟ مےٚ ؤنۍتو پنُن ناو۔ مےٚ بدل بدل ؤنۍ ؤنۍ مِثال، ہے واتانو، دوٚپنم حسینس دِل۔ حسین سٕنٛز دٮ۪د چھَس، مگر ییٚلہِ مےٚ وَنہٕ بہٕ کُنہِ حدٕ وَنہٕ ؤنِتھ، آے نبی تُہُنٛد، یہِ کُس دۄہ اوس؟ اگر فِکرِ مِثل تۄہہِ تَرِ، یہِ کُس دۄہ اوس؟ شامِ غریٖبا۔ ییٚمی تُہُنٛد مےٚ کوٚر ناو مدنہِ شہاب۔ مےٚ چھُ ناو دۄہے گُلۍ للوٕنۍ بیٖبیو۔ از تہِ آسہِ نا جناب زہرا مارکن چھنا پھیران، یور تہِ یی نا عزادارو۔ اگر أسۍ ودنا کرو، یور تہِ یی نا بُتھچِس مارکن۔ از شیرو زبان۔ مگر یہِ کیٛاہ چھُ گُلۍ ژٔٹِتھ گوٚمُت؟ أمِس نِش تہِ أنۍتو تشریٖف، أمِس تہِ کٔرۍتو دوا۔ جناب زہران کٔر فرمٲیش أمِس پیٖرِ۔ دوٚپُس، "ژٕ کیٛاہ چھُکھ بامبران؟ وَن جملہٕ یِمن جوانن۔" تس تہِ چھُ پنُن اکھ آمُت۔ کیٛاہ چھُ بامبران؟ تٔمِس ووت پنُن اکھ۔ ییٚتہِ چھُ جوانو دیٖنا یہِ عباس کٔرِتھ سیٖدھا۔ موج گٔیَس چُکار، نیٚبرَس کُن ترٛٲوٕن نظر۔ پننِس گوٚبرس وٕچھُن گُلۍ آمٕتۍ بہار۔ دوٚپنس، "گوٚبرا، مےٚ شیرِ یہِ زبان جناب زہرا۔ ژےٚ کٔمۍ کوٚرُے یِمن گُلٮ۪ن برہم؟ یِمن گُلٮ۪ن کٔمۍ کوٚرُے دوا؟" دوٚپنس، "ژےٚ مےٚ آو نکاح پوش سوارا۔ یِہوٚے بیوٗٹھُم شاندس پٮ۪ٹھ۔" دوٚپنس، "سُہ کُس اوس؟ ژےٚ کٔرتھا کانٛہہ خدمتھا تٔمِس؟ تٔمِس سۭتۍ کوٚرتھا کانٛہہ کلاما؟" دوٚپنس، "آ۔" تصدق صٲبا، حضرت عباس نہِ مولوی کٔرِو وۄنۍ، حضرت عباس نہِ مولوی۔ دوٚپنس، بہٕ وَنَے، ییٚلہِ تٔمۍ مےٚ گُلۍ شیرۍ، مےٚ کوٚر کلام تٔمِس سۭتۍ۔ کلام کیٛاہ ووٚن؟ مےٚ کیٛاہ ووٚن تٔمِس جوانَس؟ دوٚپمَس، جوانو، ژےٚ شیٖرِتھ مےٚ گُلۍ۔ بہٕ تہِ چانٮ۪ن شفا کُلٮ۪ن نِش ہے جوانا، ژےٚ شیٖرِتھ گُلۍ مےٚ۔ ہے بہٕ دِمہٕ ہا چانٮ۪ن گُلٮ۪ن میچ۔ مگر أمۍ کیٛاہ ووٚن؟ سُہ جوان اوس یِنہٕ وٲتِتھ ؤنۍ زِ لوٚگ وَدٕنۍ زار زار۔ ہے، سُہ آسہِ سنگ دِل یُس نہٕ یہِ بوٗزِتھ وَنہِ۔ ہے، سُہ آسہِ سنگ دِل یُس نہٕ یہِ بوٗزِتھ وَنہِ۔ سُہ آسہِ سنگ دِل۔ دَپان أمِس جوانَس ٲس اَبَہ نٲلۍ۔ أمۍ کیٛاہ کوٚر؟ یہِ چھُ وَدان۔ مےٚ کوٚر عرض، ژٕ کیٛازِ وَدان؟ مےٚ شیٖرِتھ گُلۍ، بہٕ دِمہٕ چانٮ۪ن گُلٮ۪ن میچ۔ ژٕ کیٛازِ وَدان؟ دوٚپنم، أمۍ ترٛوو اَبَہ پَنٕنۍ پَتھر۔ یُتھُے اَبَہ پَتھر ترٛووُن، دوٚپنم، جوانا، ہے، کٔدمہٕ کُلٮ۪ن دِتۍ میچ۔ ہے، کٔدمہٕ کُلٮ۪ن دِتۍ میچ۔ ہے، ییٚتہِ چھا جوانا کانٛہہ؟ ہے، ییٚتہِ چھا بُزرگا کانٛہہ؟ یُس تعظیٖم تۄہہِ حضرت عباس کٔرۍ، تِمن تہِ وَنن پنٕنۍ گرِ نیرُن۔ دوٚپنس، عباس، شانہٕ کَتہِ؟ قداوار نرِ کَتہِ؟ اورَے آب ژھانٛڈان اوس۔ دوٚپنس، تِم ژٔٹۍ ہن فراتس پٮ۪ٹھ۔ یِمن ریش سفیدن کُن۔ دوٚپنس، جوانو، پنُن دود وَنَے جوانو۔ کُس وَنان دود؟ حضرت عباس علیہ السلام وَنان پنُن دود۔ بَریم آب مشکہِ منٛز، بَریم آب مشکہِ منٛز۔ تُہۍ دِیِو نا بدرٕچ آواز۔ بَریم آب مشکہِ منٛز، اما پانس لوگ چیا۔ عباس، اگر آبہٕ مشک کوٚرُم، پانس کیٛاہ چھُ؟ ییٚلہِ کانٛہہ پیٚیہِ پتھر، ییٚلہِ تھزٕ پٮ۪ٹھ پیٚیہِ کانٛہہ پتھر، ییٚلہِ کانٛہہ پیٚیہِ پتھر، آز ییٚلہِ تھزِ پٮ۪ٹھ کانٛہہ پیٚیہِ پتھر، سُہ کیٛاہ چھُ کران؟ تُہۍ ؤنِو نا، یہِ نرِ تہِ والو، سُہ چھُ گۄڈٕ زٔمیٖن۔